امام حسینن تیٲری کٔر، ییٚلہِ مرنس پٮ۪ٹھ کمر گوٚنٛڈ امام حسینن، کیازِ تمامو دردِلو چھِ لر ترٲومٕژ۔ امام حسینس برونٛٹھ کُن آیہِ یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خار، یِمو کوٚر دامانہِ مبارک امام حسین تھپھ، دپان، تانۍ بوز یِم آواز، یِم ودنٕچ آواز، تمہِ ٹاچھِ کور امام حسین۔ ییٚلہِ امام حسین یہِ ٹٲٹھ کوٗر برونٛٹھ کُن آیہِ، أمۍ کیُتھ صدا دیُت؟ دوٚپنس، بابو یا سید، مےٚ وَنکھ نا بابو، مےٚ چھُنا شام واتُن کوٗر لٔج۔ تَلہ تُلِو نَرِ، أسۍ کَرو أمِس امام حسینہِ کورِ صدرِیال۔ بہٕ کَس کَرٕ ہا؟ امام حسین کران۔ آ بابو اوسُم اکبر شاہ۔